توٚتامَتھ چھِ جٲیِز، ییٖتِس کالَس نہٕ اِنسان حرامَس منٛز مُبتلا گژھِ، ییٖتِس کالَس نہٕ اِنسان گۄنہَن منٛز مُبتلا۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے سٲنِس یَتھ پروگرامَس منٛز۔ یِتھ کٔنۍ زَن تۄہہِ چھِ پَیی کہِ أسۍ چھِ جدیٖد مسٲیلَن پٮ۪ٹھ کَتھ کَران، جدیٖد مسٲیلَن پٮ۪ٹھ چھُ گُفتگوٗ گژھان، یَتھ منٛز اَکھ مسلہٕ یہِ تہِ چھُ کہِ یِم أسۍ آز کَل زیادٕ پَہمَتھ عام چھُ گوٚمُت، سُہ گوٚو فِلمہٕ وغیرہ وٕچھنہِ یا ڈرامہ وغیرہ وٕچھِنۍ۔ یہِ کَتھ حدس تام چھِ صحیح، آز کَرو اِنشاء اللہ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز یِم کَتھٕ بیان۔ جبکہِ یہِ سوال اوس أکہِ بٔچی تہِ کوٚرمُت کہِ اَتھ مُتعلِق کٔرِو کینٛژھا بیان۔ اِنشاء اللہ أزکِس یَتھ پروگرامَس منٛز اَتھ مُتعلِق اَکھ مُفصل تفصیٖل کینٛژھن مِنٹَن منٛز، کینٛژھن سیکنڈَن منٛز اِنشاء اللہ، ییٚمہِ سۭتۍ تُہۍ تہِ آگاہ گٔژھِو تہٕ اِنشاء اللہ أسۍ تہِ آگاہ روزو۔ گۄڈٕنِچ کَتھ، یِم زَن أسۍ ٹیلی وِجنَن منٛز یا ویٖڈیووَن منٛز أسۍ غیر محرم کورٮ۪ن یا غیر محرم زنانَن ہٕنٛز یا غیر محرم مردَن ہٕنٛدۍ، یعنی شکلہٕ وٕچھان چھِ، تَس آیا سُہ چھا جٲیِز وٕچھُن؟ آ، تَتھ چھُنہٕ مُشکِل، کیٛازِ ٹی وی یَس پٮ۪ٹھ وٕچھُن تہٕ برٛونٛہہ کَنہِ وٕچھنَس چھِ الگ فرق۔ مگر کوٚتامَتھ حظ چھُ جٲیِز وٕچھُن؟ اگر یہِ سوال أسۍ کَرہو، کوٚتامَتھ چھُ جٲیِز وٕچھُن؟ یہِ ٹی وی یَس پٮ۪ٹھ أمۍ سٕنٛز شکلہٕ وٕچھِنۍ، أمۍ سُنٛد بُتھ وٕچھُن، توٚتامَتھ چھُ جٲیِز، ییٖتِس کالَس نہٕ اِنسان حرامَس منٛز مُبتلا گژھِ، ییٖتِس کالَس نہٕ اِنسان گۄنہَن منٛز مُبتلا گژھِ۔ اگر اِنسانَس یہِ خدشہٕ گوٚو پنٛنہِ جایہِ کہِ بہٕ گژھٕ گۄنہَس منٛز مُبتلا، حرامَس منٛز مُبتلا، تٔمِس خٲطرٕ چھُ حرام۔ نَتہٕ اگر اِنسان یِتھ کٔنٮ۪تھ وٕچھِ عام طریٖقَس پٮ۪ٹھ کہِ کانٛہہ مُشکِلات آسٮ۪س نہٕ، گۄنہَن منٛز آسٮ۪س نہٕ یہِ مُبتلا گژھنُک شک کِہیٖنۍ، اندیشہٕ کِہیٖنۍ، تَتَس اگر وٕچھِ، تَتَس چھُنہٕ اِشکال۔ دوٚیِم کَتھ، یِم زَن آز سیٹلایٹہٕ ذٔریعہٕ مغربی ممالِکَن ہٕنٛدۍ پروگرام اَسہِ خٲطرٕ یِوان چھِ، آیا تِم چھا جٲیِز وٕچھِنۍ کِنہٕ نہ؟ اَتَس تہِ چھُ یِہوٚے حُکُم۔ اگر اِنسانَس خدشہٕ چھِ کہِ بہٕ گژھٕ حرامَس مُبتلا، تیٚلہِ چھُنہٕ وٕچھُن جٲیِز۔ اگر نہٕ خدشہٕ چھُس کِہیٖنۍ تہِ نہٕ، تیٚلہِ چھُنہٕ مُشکِلات۔ دۄیہِ قٕسمہٕ چھےٚ فِلمہٕ آسان۔ یا چھےٚ فِلم آسان خانوادگی، نَتہٕ چھِ آسان فحشی۔ خانوادگی یعنی یَتھ منٛز پردٕچ رعایت چھِ آسان کٔرِتھ، یَتھ منٛز مطلب آرام سان اِنسان سجٲوِتھ چھِ آسان، آرام سان اِنسان اَصٕل پٲٹھۍ زندگی گُزاران چھِ، یَتھ منٛز فحش کلٲمی چھَنہٕ آسان کِہیٖنۍ، یَتھ منٛز نہٕ تِم چیٖز چھِ آسان کِہیٖنۍ، ییٚمہِ سۭتۍ اِنسان حرام کامٮ۪ن منٛز مُبتلا گژھِ۔ تَتھ وٕچھنَس چھُنہٕ حرج کِہیٖنۍ تہِ نہٕ۔ البتہ سُہ فِلم وٕچھنَس، تَتھ فِلمہِ کُن نظر کَرٕنۍ، یۄس اِنسانَس اِسلام نِش دوٗر کَرِ، یَتھ منٛز فحش کلٲمی آسہِ، یَتھ منٛز بے پردگی آسہِ، ییٚمہِ سۭتۍ اِنسان تِم چیٖز ہیٚچھِ۔ خواب، یِم چیٖز چھِ اِنسانَس خٲطرٕ حرام۔ لہذا فحش کلٲمی ہٕنٛز فِلمہٕ، اگر أسۍ آز کَرو پنٛنِس معاشرَس پٮ۪ٹھ نظر، یِم تہِ فِلمہٕ اَسہِ برٛونٛہہ کَنٮ۪تھ یِوان چھِ، تُہۍ وٕچھِو، تِمَن منٛز چھِ تقریٖباً آسان 50% فحش کلٲمی، تَمہِ پَتہٕ چھِ آسان باقٕے یَلگی، مطلب باقٕے ہن۔ تہٕ بہتر گوٚو یِمَن فِلمَن نِش پرہیز کَرُن، تاکہِ اَسہِ نِش چھِ واریاہ فِلمہٕ تِم تہِ، یعنی اِسلٲمی طرفہٕ چھِ، یعنی اِسلٲمی ممالِکو طرفہٕ چھِ اَسہِ خٲطرٕ واریاہ تِم فِلمہٕ آمژٕ، یِمو سۭتۍ أسۍ واریاہ کینٛہہ چیٖز چھِ ہٮ۪کان ہیٚچھِتھ۔ تِمَن نِش کُن چھِنہٕ أسۍ گژھان کینٛہہ، البتہ تِم یِم اَسہِ فحش کلٲمی ہیٚچھناوان چھِ، تِمَن کُن چھِ أسۍ۔ اَکھ نُکتہٕ یَتھ یُس زَن مےٚ پنٛنہِ جایہِ مےٚ باسان یہِ کوٚر، آز کَل چھِ ساروی کھۄتہٕ زیادٕ گژھان سوٗسایڈ۔ کیٛازِ؟ اِنسانَن کَتہِ ہیوٚچھ یہِ سوٗسایڈ؟ اِنسان کَتہِ آو یہِ سوٗسایڈ ہیٚچھِتھ؟ تُہۍ وٕچھِو، آز کَل زیادٕ پَہمَتھ چھِ کشمیٖرسٕے منٛز وۄنۍ، اَتہِ گوٚو وۄنۍ عام۔ وٕنہِ چھِ آسان گَرِ کٲنٛسہِ کینٛہہ وَنَے، "نیر سا گوٚبرا، کر سا سوٗسایڈ۔" تُہۍ وٕچھِو، یہِ سوٗسایڈ کَتہِ ہیوٚچھ اَسہِ؟ أسۍ چھِ فِلمَن کُن نظر کٔرِتھ، تِم چھِ ڈرٛاما بَناوان، تِم چھِ ٲکھِتھ کَران سوٗسایڈ۔ أسۍ چھِ تِمَن نِش ہیٚچھِتھ نیران، پانہٕ کَران۔ ہیوٚچھ کَتہِ سوٗسایڈ؟ کیٛاہ اِسلامَن ہووا اَسہِ سوٗسایڈ کِتھ کٔنۍ چھِ کَرُن؟ نہ، بلکہِ یِم چیٖز ہیٚچھ اَسہِ یِموٕے فِلمو منٛز۔ یِمَے فِلمہٕ چھِ اَسہِ ہاوان سوٗسایڈ کِتھ کٔنۍ چھُ کَرُن۔ گوٚو، أمۍ فِلمہِ ہوو سوٗسایڈ کِتھ کٔنۍ چھُ کَرُن۔ اگرچہِ أمۍ ڈرٛاما کوٚر، أمۍ اَپُز کوٚر، بہٕ چھُس گژھان، بہٕ چھُس کَران پَزے پٲٹھۍ سۄے کٲم۔ سُہ چھُنہٕ، مطلب، تَتَس کھوژان کِہیٖنۍ، کیٛازِ تٔمِس چھِ پَتہ یہِ چھُ ڈرٛاما۔ تُہۍ وٕچھِو، أسۍ چھِ یوٗتاہ آسان یِمَن چیٖزَن منٛز محو گٔمٕتۍ کہِ أسۍ چھِ رِیَل لایفہِ منٛز تہِ یِہوٚے کٲم کَران، یۄس أمۍ ڈرٛاماہَس منٛز کٔر، سۄے چھِ أسۍ پنٛنہِ رِیَل لایفہِ منٛز کَران۔ سۄ فِلم یۄس اِنسانَس حرام کامٮ۪ن کُن نِیہِ، یۄس اِنسانَس حرام کٲم کَرناوِ، ییٚمہِ سۭتۍ اِنسان شہوتَس منٛز مُبتلا گژھِ، سۄ فِلم وٕچھِنۍ چھِ حرام۔ باقٕے فِلمہِ خانوادگی، یِمو سۭتۍ نہٕ اِنسانَس، یَتھ منٛز شہوتَس منٛز گِرفتار گژھنُک مسلہٕ چھُ آسان کِہیٖنۍ، اِسلامَس نِش دوٗر گژھنُک مسلہٕ چھُ آسان کِہیٖنۍ، تَتھ چھُنہٕ اِشکال۔ تہٕ بیٛاکھ اَکھ یُس زَن اَکھ خاص کَتھ چھےٚ کہِ اکثر اوقاتَن وٕچھ مےٚ سوال چھِ گژھان کہِ اگر حظ اَکھ زنان شہیٖد سٕنٛدِس فوٹوَس بوسہٕ دی، آیا یہِ چھا جٲیِز کِنہٕ نہٕ؟ اگرچہِ تِم نامحرم تہِ چھِ آسان۔ اَتھ خٲطرٕ چھِ جواب یہِ آیت اللہ خامنہ ای سٕنٛدِ طرفہٕ کہِ اکھ فوٹوَس منٛز وٕچھُن تہٕ برونٛہہ کنہِ وٕچھُن چھُ الگ الگ حُکُم تھاوان۔ برونٛہہ کنہِ چھُ نامحرم، مگر فوٹوَس منٛز تہِ چھُ یہِ نامحرم، مگر حُکُم چھُس بدل۔ اگر اِنسانَس حرام طریٖقَس پٮ۪ٹھ اَتھ بوٚز دِنُک خدشہٕ آسہِ، حرام طریٖقَس پٮ۪ٹھ اَتھ وٕچھنُک انداز آسہِ، تیٚلہِ چھُ حرام۔ وۄنۍ اگر احتراماً، یہِ چھُ شہیٖد، احتراماً أمۍ سٕنٛدِس اَتھ فوٹوَس بوسہٕ دی، تیٚلہِ چھُنہٕ اِشکال کِہیٖنۍ تہِ نہٕ۔ اگرچہِ فوٹوُک تہٕ برونٛہہ کنہِ وٕچھنُک الگ الگ حُکُم۔ یِم چھِ کینٛہہ مسلہٕ یِم زن اَتھ ڈراماہن وغیرہن پٮ۪ٹھ اَسہِ عزیٖزن ہٕنٛدِس خدمتس منٛز عرض گٔے۔ انشاءاللہ اُمید کرو کہِ یِم مسلہٕ آسن تُہنٛدِ خٲطرٕ مُفیٖد سپدِمٕتۍ۔ انشاءاللہ مِلو بیٚیہِ کُنہِ پروگرامس منٛز بیٚیہِ کُنہِ کتھِ پٮ۪ٹھ۔ توٚتامَتھ چھُ تۄہہِ سارنٕے خدا حافظ، فی امان اللہ، التماسِ دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.